پانہٕ تہِ پَے کہِ ییٚتہِ چھِ یہِ زیارت شریٖف موٗجوٗد۔ تہٕ چوٗنٛکہِ پَتہٕ آو أمۍ یُس زَن میون دوس فون کٔرِتھ یہِ اطلاع دیُتُن زِ ییٚتہِ زَن میٖر سید علی ہمدانی صٲبُن زیارت شریٖف چھُ موٗجوٗد تہٕ تَتہِ چھُ آز عُرسہِ مُبارک مَناونہٕ یِوان۔ مےٚ سَمٕجھ پانہٕ بہتر کہِ بہٕ گوس حٲران کہِ سٲنِس یَتھ کۄلگٲمۍ ضلعس منٛز تہِ چھا یہِ جاے ییٚتہِ زَن یِمو صاحبو چھُ تشریٖف فرمومُت تہٕ یورٕ علاقس پھیٖرمٕتۍ۔ یہِ چھِ حضرت امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ سٕنٛدِ زیارت پاک یتھ کیلمس گامس اندر۔ ییٚتہِ چھِ شاہ ہمدان علیہ رحمہ اکھ رٮ۪تھ تہٕ 6 دۄہن تشریف تھٲومٕتۍ۔ دل کی ہو تو کر خدمت فقیروں کی، تمنا درد دل کی ہو تو کر خدمت فقیروں کی، نہیں ملتا ہے یہ گوہر بادشاہوں کے خزینوں میں۔ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم فرموو کہِ ییٚمِس سۭتۍ تُہۍ محبت کٔرِو، قیامتُک دۄہ ؤتھِو تُہۍ تٔمۍ سٕے سۭتۍ۔ اور بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ تُہُنٛد میزبان ساحل احمد بٹ۔ تہٕ ناظرین محترم، وٕنکیٚس چھِ أسۍ بالکل موٗجوٗد کیلم، کۄلگٲمِس اندر، یُس زن اکھ بڑٕ خوٗبصوٗرت علاقہٕ چھُ۔ تہٕ آز ییٚتہِ زن اکھ زیارت شریٖف، بڑٕ خوٗبصوٗرت زیارت شریٖف چھُ موٗجوٗد جناب میٖر سید علی ہمدانی صٲب رحمتہ اللہ علیہ سٕنٛز۔ تہٕ وننہٕ چھُ یِوان زن میٖر سید علی ہمدانی صٲب رحمتہ اللہ علیہ، تِم چھِ ییٚتہِ کینٛژھس ٹایمس تہِ بیٖٹھمٕتۍ، یعنی کہِ تِم چھِ ییٚمہِ جایہِ، یۄس اَسہِ پٔتۍ کِنۍ تۄہہِ جاے چھو نظر گژھان، تِم چھِ اتھ جگہس پٮ۪ٹھ واریاہس ٹایمس تشریٖف فرمومُت تہٕ اللہ تعالیٰ سٕنٛز عبادت کٔرمٕژ۔ ییٚتٮ۪ن چھِ اَسہِ یِم صاحب، یِمن نِش زانو کہِ یُس زن ییٚمہِ خاص طور پر ییٚمہِ گامٕچ خصوٗصیت تہِ چھِ یی کہِ ییٚتہِ زن میٖر سید علی ہمدانی صٲب رحمتہ اللہ علیہ یِمو زن تشریٖف فرموو۔ تہٕ اَسہِ چھُ اَمہِ برونٛٹھ تہِ تۄہہِ یعنی کہِ چٮ۪تس پیومُت زِ یُس زن تِہُنٛد 13ہِم مُرشِد پاک چھُ، سُہ چھُ یعنی کہِ لِسر مُقامس اندر، یُس زن اچھوِلہِ سایڈسٕے چھُ اکھ علاقہٕ۔ تہٕ سۄ سٹوری تہِ واتناوو أسۍ تۄہہِ تام، تُہۍ روٗزِو جُڑِتھ۔ تہٕ أسۍ چھِ وقتاً فوقتاً تُہۍ کوٗشِش کران کٔشیٖرِ منٛز یِم تہِ سٲنۍ ولی کاملین بُزرگ چھِ ؤتھمٕتۍ یا چھِ تہِ، تِہنٛز توٲریٖخ، تِہنٛز کرامات تۄہہِ تام واتناونس منٛز بھرپوٗر کوٗشِش کران۔ تہٕ مےٚ چھِ اُمید کہِ تُہۍ روٗزِو یتھ ویڈیوس سۭتۍ، تہٕ أسۍ کرو یِمنٕے سۭتۍ کتھ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ تعالیٰ۔ گۄڈٕنیتھ ؤنۍ تو پنُن اسمِ شریف۔ مےٚ حظ چھُ ناو محمد سلیٖم پڈر۔ تُہۍ چھِو ییٚتی روزان؟ اہن حظ، أسۍ چھِ ییٚتی روزان۔ بِلکُل حظ، تُہۍ ؤنۍ تو یُس زن آز یہِ عُرسہِ مُبارک مناونہٕ چھُ یِوان، اہن حظ۔ اتھ پٮ۪ٹھ ترٛٲیتو تُہۍ تھوڑا روشنی، یِم کٕم صاحب ٲسۍ، چوٗنٛکہِ آسن سٲری یِم زن وٕچھن وٲلۍ آسن تِم آسن زانان، تمہِ پتہٕ تہِ ترٛٲیتو بیٚیہِ اَکہِ لَٹہِ۔ ییٚتہِ حظ چھِ حضرت امیر کبیر میٖر سید علی ہمدانی رحمتہ اللہ علیہ سٕنٛدِ زیارت پاک یتھ کیلمس گامس اندر۔ ییٚتہِ چھِ شاہ ہمدان علیہ رحمہ اکھ رٮ۪تھ تہٕ 6 دۄہن تشریٖف تھٲومٕتۍ یتھ مُقامس پٮ۪ٹھ۔ بِلکُل۔ اور ییٚتہِ چھُ تٔمۍ سُنٛد آستانہِ مُبارک آمُت بناونہٕ، یہِ زیارت شریٖف چھُ۔ البتہ تٔمۍ سٕنٛز سۄ زیارت پاک چھِ ییٚتٮ۪ن ڈمپ آمٕژ تھاونہٕ، تنہٕ پٮ۪ٹھ آز تام زانٛہہ تہِ چھَنہٕ سۄ کٲنٛسہِ آمٕژ، کٲنٛسہِ میلیو نہٕ اجازت کہِ تِم ہیٚکن اَمِچ زیارت تھٲیِتھ۔ أمۍ سٕنٛز زیارت چھِ پوشیدہ اور سۄ چھِ پوشیدہ۔ اور ییٚمیُک عُرس مُبارک چھُ یِوان ہر شعبان المعظمس منٛز مناونہٕ۔ یِم چھِ آمٕتۍ شعبان المعظمس منٛز یتھ گامس اندر اور یِہے تعلیٖم ہٮ۪تھ کہِ امن، سکوٗن، محبت پانہٕ ؤنۍ کٔرِو اہتمام اور ساروی کھۄتہٕ بوٚڑ چیٖز پننٮ۪ن دِلن منٛز کٔرِو محبت رسول اور خوف خدا۔ یہِ کتھ چیٖزس مدِ نظر چھُ آمُت یہِ عُرسہِ مُبارک مناونہٕ ییٚتہِ؟ عُرسہِ مُبارک چھُ آمُت مدِ نظر تھٲوِتھ کہِ امیر کبیر میٖر سید علی ہمدانی اتٮ۪ن چھُ پانہٕ تھوٚمُت تشریٖف تِمو أکِس رٮ۪تس تہٕ 6 دۄہن اور سۄے تعلیٖم دِژٕکھ کہِ قرآنِ مجیٖدس پٮ۪ٹھ کٔرِو، اپنٲیِو عمل اور محبت رسولٕچ دعوت دِژٕکھ عام۔ بِلکُل حظ، آز یہِ عُرسہِ مُبارک چھُ ییٚتہِ مناونہٕ یِوان، کیٛاہ اتھ منٛز کۭتیاہ لُکھ چھِ ییٚتہِ شرکت کران یا کٔشیٖرِ ہٕنٛدیو کۭتیو کوٗنو پٮ۪ٹھ چھِ یور لُکھ واتان تہٕ کیٛاہ راے ہٮ۪تھ چھِ واتان؟ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ یُس یہِ امیر کبیر میٖر سید علی ہمدانی رحمتہ اللہ علیہ، یِم چھِ کٔشیٖرِ ہٕنٛدِس چپس چپس آمٕتۍ پھیٖرِتھ۔ بِلکُل۔ اور أمۍ سُنٛد محبت چھُ تمام کٔشیٖرِ ہٕنٛدٮ۪ن لوٗکن اندر زیادٕ پہمتھ، تِکیازِ یِمو چھِ زیادٕ محنت یتھ کٔشیٖرِ اندر سانہِ کٔرمٕژ، زیادٕ دیٖنٕچ دعوت دِژمٕژ یتھ کٔشیٖرِ اندر، اور محبت سۭتۍ مدِ نظر تھٲیِتھ چھِ یتھ دوٗر دراز علاقو پٮ۪ٹھ تہِ خلق یِوان اور ییٚتہِ چھِ تِم پنٕنۍ حٲضری ترٛاوان۔ یِم زن سٲنۍ یِم صاحب ٲسۍ، جناب حضرت میٖر سید علی ہمدانی صٲب رحمتہ اللہ علیہ، یِمو کِنِس تام کوٗتاہ وقت گوٚو تہٕ سُہ کتھ صدی منٛز چھُ اوسمُت ییٚتہِ زن تِم ییٚتہِ تشریٖف فرموو؟ تِم چھِ کٔشیٖرِ اندر تٔرمٕتۍ 775 ہجری اندر کٔشیٖرِ اندر، اور ییٚتہِ چھکھ پتہٕ دیٖنٕچ دعوت لٔجمٕژ عام کرٕنۍ تنہٕ پٮ۪ٹھ۔ یور کیلم گامس منٛز کر وٲتۍ تِم؟ 775 ہجری منٛز۔ 775 ہجری منٛز۔ اہن حظ۔ تہٕ یعنی کہِ یِم زن ناظریٖن تُہۍ چھِو وٕچھان، ییٚتہِ چھِ یِم زن کٔشیٖرِ ہٕنٛدیو تہِ کوٗنو پٮ۪ٹھ، بلکہِ یہِ گام چھُ بڑٕ ماے محبت سان، لولہٕ سان یہِ عُرسہِ مُبارک مناوان تہٕ امِچ تیٲری 2 دۄہ 3 دۄہ برونٛٹھٕے کران کہِ اَسہِ چھُ ییٚتٮ۪ن ییٚمِس صاحبہٕ سُنٛد عُرسہِ مُبارک۔ تہٕ یہِ کتھ چیٖزس مدِ نظر تھٲوِتھ چھُ یِوان مناونہٕ یہِ عُرسہِ مُبارک؟ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ عُرسہِ مُبارک پیغام چھُ یِہوٚے کہِ أسۍ کَرو پانہٕ ؤنۍ ماے محبت۔ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ یِہوٚے کہِ أسۍ کَرو قرآنَس پٮ۪ٹھ عمل اور محبت رسولٕچ محبت تھاوو أسۍ دِلَس منٛز۔ ساروی کھۄتہٕ بوٚڑ مُدعا تہٕ مقصد چھُ یِہوٚے کہِ یُس یہِ عُرُس مُبارک مَناوان چھِ، اَمہِ دۄہ چھِ أسۍ یِمَن ولی کاملَن ہٕنٛدٮ۪ن عظمت کَران بُلند۔ بے شک۔ اور وَنان چھِ کہِ یِمو کُم تکلیٖف چھِ تُلمٕتۍ سانہِ خٲطرٕ، أسۍ کیٛازِ ہٮ۪کو نہٕ یِہِنٛدۍ تعریٖف لُکَن اَندَر بٲیِتھ؟ اَمہِ علاوٕ کیٛاہ کیٛاہ چھُ ییٚتہِ سَپدان اَتھ عُرسہِ مُبارکَس اَندَر؟ اَمہِ علاوٕ چھِ ییٚتہِ 7 دۄہَن گۄڈٕ ختمات المعظمات یِوان پَرنہٕ، اور یُس یہِ بوٚڑ دۄہ چھُ، اور ییٚمہِ دۄہ تہِ چھِ یِوان ختمات المعظماتَن ہٕنٛز کثیٖر تعداد کرنہٕ، اور خلقَن ہٕنٛز کثیٖر تعداد تہِ چھِ ییٚتہِ آسان تَمہِ دۄہ۔ چوٗنٛکہِ سٲنۍ ناظریٖن تہِ آسن زانان یِہٕنٛز تعلیٖم کیٛاہ، یِم زَن سٲنۍ یِم صاحب ٲسۍ، مُختٔلِف طرفاتو پٮ۪ٹھ وٲتۍ یور صاحب، یُس زَن کٔشیٖرِ منٛز یہِ اَمنُک پیغام، یکسٲنیتُک پیغام ہٮ۪تھ وٲتۍ یَتھ کٔشیٖرِ منٛز تہٕ بٲیِکھ أسۍ حقچہِ تہٕ رٕژِ وَتہِ پٮ۪ٹھ۔ تہٕ خاص طور پر تُہۍ تہِ بٲیتو کینٛہہ رٕژ کَتھا۔ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ حدیث پاک فرموو نبی اکرم صلی اللہ تعالیٰ علیہ وسلمس نِش آو اَکہِ ساتہٕ اکھ صحابہ کرام، اَتی کوٚرُن عرض، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، اَسہِ فرمٲیتو قیامت کر یی؟ بِلکُل۔ تہٕ نبی اکرم صلی اللہ تعالیٰ علیہ وسلمن فرمووُس کہِ اے سوال کرن والہِ، ژےٚ کوٚرُتھ مےٚ سوال قیامتُک، مگر کیٛاہ ژےٚ چھَتھا قیامتہٕ خٲطرٕ کانٛہہ تیٲری کٔرمٕژ؟ بِلکُل۔ اگر ژےٚ کانٛہہ تیٲری آسٮ۪تھ کٔرمٕژ، تیٚلی ہیٚکَکھ ژٕ سوال کٔرِتھ۔ اِنسان چھُ تیٚلی کران کانٛہہ سوال، ییٚلہِ تٔمِس نِش کانٛہہ تَتھ دٔلیٖل آسہِ، مثلاً کانٛہہ تہِ کٲم آسہِ، تٔمِس سوال ہیٚکہِ سُہ تیٚلی کٔرِتھ۔ کانٛہہ جانکٲری حٲصِل کرنہٕ خٲطرٕ سوال تہِ ہیٚکہِ تیٚلی کٔرِتھ سُہ۔ یِہوٚے نبی اکرم صلی اللہ علیہ وسلمس نِش ییٚلہِ یہِ صحابہ کرام آو، اَتی کوٚرُن عرض، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، اَسہِ فرمٲیتو قیامت کر یی؟ اَتی فرمووُس ٹٲٹھۍ نبیَن صلی اللہ تعالیٰ علیہ وسلمن، اے میانہِ صحابہ، کیٛاہ ژےٚ کوٚرُتھ مےٚ قیامتُک سوال، کیٛاہ ژےٚ چھَتھا کانٛہہ تیٲری کٔرمٕژ؟ اَتی کوٚرنَس عرض، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، مےٚ نہ حظ چھَنہٕ کانٛہہ عبادت کٔرمٕژ، مےٚ نہ حظ چھِنہٕ نوافل پٔرمٕتۍ کینٛہہ، مےٚ نہ حظ چھِنہٕ برابر روزٕ تہِ تھامژٕ کینٛہہ۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، مےٚ نہ حظ چھے کانٛہہ عمل، اَکھ عمل چھَم بس، سُہ چھُ محبت اللہ تعالیٰ ہَس تہٕ بیٚیہِ تٔمۍ سٕنٛدِ رسول صلی اللہ تعالیٰ علیہ وسلمس سۭتۍ۔ گویا کہِ اَمہِ حدیث پاک تلاوت یِہوٚے سمجھ کہِ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم فرموو کہِ ییٚمِس سۭتۍ تُہۍ محبت کٔرِو، قیامتُک دۄہ وٲتِو تُہۍ تٔمۍ سٕے سۭتۍ۔ اور یِم چھِ ساروی کھۄتہٕ بوٚڑ چیٖز چھِ شاہ ہمدان علیہ رحمہ سُنٛد، یِم چھِ آلِ رسوٗلن اندر۔ بِلکُل۔ اور انشاءاللہ اَسہِ چھِ اُمید کہِ قیامتُک دۄہ تُلن اَسہِ یِم پننِس سایس اندر۔ بے شک، انشاءاللہ۔ یِہوٚے محبت، اَمہِ کُے محبت، یہِ حدیث پاک مدِ نظر تھٲیِتھ چھِ أسۍ یِمن اولیاء کاملینن سۭتۍ محبت کران۔ بِلکُل حظ، چوٗنٛکہِ چھُ ییٚتہِ عُرسہِ مُبارک مناونہٕ یِوان، اَتھ عُرسہِ مُبارکس منٛز یِم زن شرکت تہِ چھِ کران، اَتھ منٛز مرد و زن تہِ چھِ شرکت کران، تہٕ خاص طور پر ادبُک تہِ خاص احترام یِوان تھاونہٕ، یعنی کہِ مرد حضرات اَکہِ سایڈٕ تہٕ یِم زن مستوٗرات چھِ تِم تہِ یِوان اَکہِ سایڈٕ تھاونہٕ تہٕ کران شب خوٲنی، یعنی کہِ اللہ تعالیٰ سٕنٛز عبادت، یہِ مدِ نظر تھٲوِتھ کہِ اللہ تعالیٰ گژھِ اَسہِ پٮ۪ٹھ مہربان تہٕ سٲنۍ خطا کرِ معاف انشاءاللہ۔ تہٕ چوٗنٛکہِ ؤنۍ تو، یَتھ چھا، یہِ چھُ سالانہ عُرسہِ مُبارک تہِ مناونہٕ یِوان، اَتھ منٛز یِم زَن شرکت کرن وٲلۍ چھِ، اَمیُک تعداد چھا دۄہ کھۄتہٕ دۄہ بَڑان؟ اور الحمدللہ، اَمیُک تعداد چھُ بَڑنٕے، کَم چھُنہٕ گژھان کینٛہہ۔ اَہَن حظ، بِلکُل۔ اَتھ چھُ بَڑنٕے، دۄہ کھۄتہٕ دۄہ چھُ اَتھ بَڑنٕے، کَم چھُنہٕ اَتھ گژھان۔ مےٚ وُچھ پانہٕ تہِ، یُس زَن ییٚتہِ تعمیٖرات چھُ، یہِ چھُ مسجد شریٖف تہِ اَتہِ، اَمیُک تعمیٖرات کر چھُ آمُت کرنہٕ تقریٖباً؟ تقریٖباً اَمیُک معلوٗم چھُنہٕ کینٛہہ۔ اَمہِ برونٛٹھ تہِ چھُ آمُت بوزنہٕ تَل چھِ وَنان کہِ اَتھ چھِ ٲسمٕژ لۄکٕٹ مسجد پاک، لۄکٕٹ أنٛدرٕ پہمتھ، سۄ لۄکٕٹ اَکھ مسجد پاک بنٲومٕژ اور سۄ چھِ آمٕژ پَتہٕ شہیٖد کرنہٕ اور سۄے چھِ آمٕژ پَتہٕ بٔڑ پَہَم بناونہٕ۔ بِلکُل۔ تَنہٕ پٮ۪ٹھ آز تام چھُنہٕ ییٚتہِ کانٛہہ تعمیٖر آمُت کرنہٕ کینٛہہ۔ بِلکُل حظ۔ تہٕ یہِ عُرسہِ مُبارک مدِ نظر تھٲوِتھ کیٛاہ پیغام چھُو تُہۍ سانٮ۪ن وٕچھن والٮ۪ن دوستن، یِم زَن یہِ ویٖڈیو وٕچھان آسان، یا خاص طور پر سٲنِس ماحولَس خٲطرٕ؟ چوٗنٛکہِ آز چھُو تُہۍ وٕچھان، یُس زَن سون ماحول چھُ، سوسایٹی چھُ مُختٔلِف خرافاتَن ہُنٛد، ڈرٛگسَن ہُنٛد شِکار گوٚمُت، خاص طور پر تِمَن خٲطرٕ کینٛہہ پیغام خاص دِوان تمام پننٮ۪ن ناظریٖن کرامن کہِ یِمن اولیاء کاملین محبت کٔرِو، تِکیازِ یِمو چھِ سانہِ خٲطرٕ واریاہ تکالیٖف تُلمٕتۍ اور أسۍ چھِ آز یِہِنٛدۍ عُرس اَوٕ موٗجوٗب مناوان کہِ یِم ہسا چھِ اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ، اور ییٚلہِ أسۍ یِمن سۭتۍ یِہُنٛد دامن رٹو، تیٚلی ہٮ۪کو أسۍ اللہ تعالیٰ سٕنٛدِس دربارس منٛز تہِ گٔژھِتھ۔ اللہ تعالیٰ سٕنٛدِس دربارس منٛز گژھنہٕ خٲطرٕ چھِ یِم وسیٖلہٕ أسۍ انان، اور ساروی کھۄتہٕ بوٚڑ چیٖز چھُ یِہوٚے کہِ محبت ییٚلہِ أسۍ یِہُنٛد تھاوو، ییٚلہِ أسۍ پنُن احترام یِہُنٛد تھاوو، أسۍ گژھو کامیاب، ییٚتہِ تہِ گژھو کامیاب، تَتہِ تہِ گژھو کامیاب۔ ییٚلہِ أسۍ یِہٕنٛز وَتھ رَٹو، سۄے وَتھ چھِ کامیاب وَتھ، سۄے وَتھ چھِ کامران وَتھ۔ چلو، شُکریہ تُہُنٛد، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اَسہِ ٹایم دِنہٕ خٲطرٕ، وقت دِنہٕ خٲطرٕ۔ ناظریٖن محترم، یِہُنٛد چھِ أسۍ سٮ۪ٹھاہ شُکُر گُزار، یِمو دیُت پَنُن یہِ قۭمتی وقت اَسہِ تہٕ وۄنۍ اَکھ رٕژ رٕژ کَتھٕ، کینٛہہ حدیث شریٖف تہِ درٛایہِ۔ تہٕ چوٗنٛکہِ مےٚ چھُ اُمید کہِ تۄہہِ آسہِ ویٖڈیو پَسنٛد آمُت، أسۍ چھِ وقتاً فوقتاً تۄہہِ کوٗشِش کَران زِ یِم زِ زَن کٔشیٖرِ منٛز کانٛہہ تہِ بُزرگ چھُ، سُہ کانٛہہ صوٗفی گُنمات چھُ، کانٛہہ تِہِنٛز توٲریٖخ، تِہِنٛز کرامات تۄہہِ تام واتناونَس منٛز بھرپوٗر کوٗشِش کَران۔ تہٕ مےٚ چھِ اُمید کہِ تُہۍ سٲری دوس کٔرِو یہِ پوسٹ زیادٕ سے زیادٕ شیئر، لُکن تام واتنٲیِو۔ چوٗنٛکہِ کینٛہہ دوس آسن یِمن زن نہٕ یہِ پتہ تہِ آسہِ کہِ کیلم یُس زن اکھ خوٗبصوٗرت علاقہٕ چھُ، اتھ منٛز چھُ جناب میٖر سید علی ہمدانی صٲب رحمتہ اللہ علیہ سُنٛد اکھ زیارت شریٖف موٗجوٗد، تہٕ تِم چھِ کینٛژس وقتس ییٚتہِ تشریٖف تہِ فرمومُت، تہٕ أسۍ کرناوو تۄہہِ تہِ امِچ زیارت۔ تہٕ یتھ لایوس منٛز روٗزِو تُہۍ جُڑِتھ تہٕ پٔکِو۔ اَمیُک وجہ کیٛاہ چھُ؟ یہِ چھُ مطلب جامع شریٖف یَتھ سۭتۍ گوٚو۔ مطلب جامع شریٖف زیارت چھُ ییٚتنٕے أسۍ۔ تہٕ ناظریٖن، یہِ چھُو تُہۍ وٕچھان یَتھ سکریٖنَس پٮ۪ٹھ، یہِ چھےٚ سۄے جاے ییٚتٮ۪ن میٖر سید علی ہمدانی صٲب رحمتہ اللہ علیہ یَتھ جگہَس پٮ۪ٹھ تشریٖف چھُ فرمومُت۔ تہٕ چوٗنٛکہِ وقتاً فوقتاً یِم زَن سٲنۍ کٔشیٖرِ ہِنٛدۍ بُزرگ چھِ کانٛہہ تہِ یا ؤلی کاملیٖن چھُ، تِمو وقتاً فوقتاً کانٛہہ نَتہٕ کانٛہہ نصیحت، کانٛہہ نَتہٕ کانٛہہ سبق سانہِ خٲطرٕ کھڑا کوٚرمُت زِ اَسہِ یۄس پَنٕنۍ یہِ زندگی چھِ، کَمہِ طریٖقہٕ، کَمہِ انداز پَزِ اَسہِ یہِ گُزارٕنۍ، تَتھ منٛز کٕم کٕم یِم تہِ زَن سُدھار چھِ، تِم پَزن اَنٕنۍ۔ یہِ چھُو تُہۍ وٕچھان وٕنکیٚس، یہِ چھِ سۄے زیارت شریٖف یا تِمَے سۄ مُقدس جاے، ییٚتہِ زَن میٖر سید علی ہمدانی صٲب رحمتہ اللہ علیہ، یِمو زَن اکھ رٮ۪تھ کینٛہہ دۄہ چھُ ییٚتہِ تشریٖف فرمومُت۔ تہٕ آز یُس زَن سُہ عُرسہِ مُبارک، سُہ چھُ ییٚتہِ بَڑٕ عقیٖدت و احترام سان مَناونہٕ یِوان۔ تہٕ اَسہِ کٔر یِمَن صاحبَن سۭتۍ تہِ کَتھ، تۄہہِ آسہِ بوٗزمُت کہِ اَتھ منٛز تمام دروٗد و اذکار، ختم المعظمات، یَتھ منٛز زَن بَڑٕ عقیٖدت سان لُکھ شرکت کَران تہٕ کَران اللہ تعالیٰ ہَس کُن وقتاً فوقتاً توبہٕ کہِ سانٮ۪ن گۄنہَن گژھِ عفو بَنُن اِنشاءاللہ، تہٕ سٲنۍ یۄس زَن عمل چھِ، سٲنۍ کانٛہہ تہِ کٲم چھِ، سۄ پَکناو رٕژِ تہٕ اَصلٕچ وَتہِ پٮ۪ٹھ، تہٕ اَسہِ دِ رٕژ رٕژ کامہِ کَرنُک توفیٖق۔ تہٕ وقتاً فوقتاً چوٗنٛکہِ أسۍ چھِ یَتھ پلیٹ فارمَس پٮ۪ٹھ تۄہہِ یِمَے اِنٹرٛسٹِنٛگ سٹوری ہاونٕچ کوٗشِش کَران، تہٕ مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یِم ویٖڈیو تہِ زیادٕ سے زیادٕ لُکَن تام ووتمُت، کہِ یِمَن دوستَن نہٕ پَے آسہِ کہِ یَتھ کۄلگٲمِس منٛز یُس اَکھ علاقہٕ چھُ کیلم، چوٗنٛکہِ اگر بہٕ پَنٕنۍ کَتھ کَرٕ، مےٚ ٲس نہٕ پانہٕ تہِ پَے کہِ ییٚتہِ چھِ یہِ زیارت شریٖف موٗجوٗد۔ تہٕ چوٗنٛکہِ پَتہٕ آو أمۍ یُس زَن میون دوس فون کٔرِتھ یہِ اطلاع دیُتُن زِ ییٚتہِ زَن میٖر سید علی ہمدانی صٲبُن زیارت شریٖف چھُ موٗجوٗد تہٕ تَتہِ چھُ آز عُرسہِ مُبارک مَناونہٕ یِوان۔ مےٚ سَمٕجھ پانہٕ بہتر کہِ بہٕ گوس حٲران کہِ سٲنِس یَتھ کۄلگٲمۍ ضلعس منٛز تہِ چھا یہِ جاے ییٚتہِ زَن یِمو صاحبو چھُ تشریٖف فرمومُت تہٕ یورٕ علاقس پھیٖرمٕتۍ۔ تہٕ أتھۍ سۭتۍ سۭتۍ، تمنا درد دل کی ہو تو کر خدمت فقیروں کی، تمنا درد دل کی ہو تو کر خدمت فقیروں کی، نہیں ملتا ہے یہ گوہر بادشاہوں کے خزینوں میں۔ تہٕ ناظریٖن محترم، مےٚ چھِ اُمید کہِ تُہۍ واتنٲیِو یہِ پوسٹ زیادٕ سے زیادٕ لُکن تام، یِمن تہِ نہٕ یہِ پَے آسہِ ییٚتہِ چھِ زیارت شریٖف موٗجوٗد جناب میٖر سید ہمدانی صٲب رحمتہ اللہ علیہ۔ تہٕ أتھۍ سۭتۍ سۭتۍ دِیِو مےٚ سۭتۍ، چھُ میون کیمرا مین، دِیِو مےٚ سۭتۍ أمِس اِجازت۔ روٗزِو وٕچھان وایس آف صوٗفیٖزم۔